رب بنہِ۔ یِتھ کٔنۍ بیٚمنِس چھِ آسان سۄ رب ہِش بنیمٕژ حض۔ چھا گورمنٹُک احسان سٲنِس قومس پٮ۪ٹھ؟ احساسٕے چھُنہٕ گژھان سٲنِس قومس۔ یِم تہِ چھِ انسان، اگر پہاڑن پٮ۪ٹھ چھِ یِوان سڑکہٕ بناونہٕ، تہٕ سٹی منٛز روٗزِتھ کیٛازِ چھِنہٕ اَسہِ سڑک مُہیا گژھان؟ یہِ کوٗتاہ ظُلم سٲنِس قومس پٮ۪ٹھ، کۭژاہ ڈسکرمنیشن چھِ گژھان اَسہِ سٲنِس قومس سۭتۍ، ڈسکرمنیٹ یِوان کرنہٕ، عمداً یِوان کرنہٕ۔ ییٚتہِ تہِ سون علاقہٕ چھُ آسان، ملت جعفریُک علاقہٕ، اَتہِ چھِ سڑک خراب آسان، اَتہِ چھِ پاورس منٛز کیٛاہ تام پرابلم۔ یعنی یِمن اَتھ سٲنِس قومس سۭتۍ چھِ یِوان ڈسکرمنیٹ کرنہٕ۔ ہر دورس منٛز چھُ آمُت کٔشیٖرِ منٛز سون قوم، تِم ٲسۍتن مۄغل دور، سُہ ٲسۍتن تَمہِ پتہٕ دور، سون قوم چھُ ہمیشہِ گوٚمُت ڈسکرمنیٹ۔ حقوٗقٕے چھِنہٕ یِوان، حقوٗقِ بشریت سڑکہِ خٲطرٕ چھِنہٕ یِوان آز کل کِس زمانس منٛز لڑنہٕ۔ سکوٗل، أسۍ چھِ بران ٹیکس، یُتھُے گٲڑۍ اَنان، اَمہِ وِزِ چھِ أسۍ روڈ ٹیکس بران، مگر اَسہِ چھُنہٕ سُہ تہِ یِوان یَتھ منٛز میسر کرنہٕ کِہیٖنۍ تہِ، یوٗتاہ چھِ أسۍ یِوان ڈسکرمنیٹ کرنہٕ۔ چھُنہٕ احساسٕے گژھان، اگر یَتھ علاقس منٛز کانٛہہ اِنسان بٮ۪مار گژھِ، رات کیُتھ ہارٹ اٹیک گژھِ، أمۍ سٕنٛز گٲڑۍ ہیٚکہِ پھٔسِتھ رات کیُتھ۔ اگر یہِ رات کیُتھ پھسیو کُنُے زوٚنُے، بہٕ چھُس مٔنٛزۍ یِوان یپٲرۍ 2 بجہِ، 3 بجہِ رٲژ مجالسو پٮ۪ٹھٕ۔ بہٕ پننہِ جایہِ آسان سونٛچان، اگر مےٚ گٲڑۍ گٔے یَتھ ربہِ منٛز بنٛد، مےٚ کُس بچایہِ ییٚتٮ۪تھ؟ یا کٲنٛسہِ لوکلس اگر کینٛہہ گوٚو بِچارس، یہِ کوٚت گژھِ؟ یعنی یِم ہیوٗمن رایٹس چھِ، یعنی یہِ چھُنہ اِنسان سُنٛد حق بِچارٕ سُنٛد، أمۍ سٕنٛدِ خٲطرٕ تھاوو أکۍ کرامتِ اِنسان، کرامتِ اِنسٲنیت، یُس أمِس بیسک رایٹ دیُت مُلکس منٛز چھُ ہر کٲنٛسہِ سٹیزنس میلان، اَسہِ تِم گٔژھۍ نا میلٕنۍ سۄ بیسک رایٹ۔ مگر سالہا گٔے تہٕ بیٚمنِس تہِ گٔے نہٕ سڑک تیار کینٛہہ۔ روزِ محشرس تام شاید یِہوٚے۔